دوٚپمے ڈیڈی جی یہِ ہا ٲس آمٕژ آز رافی جانس منٛز یہِ سویٹی جان دپان ٲس ہے تۄہہِ وۄنۍ واریاہ کال گوٚوٕ یہِ کتھ کتھ تُلِتھ تُہۍ نے چھُو وۄنۍ یہِ رِشتہٕ خٲطرٕ یہِ ڈیٹ تھاوان کینٛہہ خانٛدر کرہاو مےٚ دوٚپُس کینٛہہ چھُنہٕ پرواے اتھ تھاوو وۄنۍ اتھ تہِ منو وۄنۍ زیادٕ دۄہ کینٛہہ اسہِ چھِ پننہِ جایہِ تیٲری کٔرمٕژ تہٕ اتھوار ژندٕروار تھاوو یہِ ڈیٹ چھُنا ٹھیٖک وۄنۍ وَن ژٕ مےٚ مو کٔر غلط اہن تۄہہِ ورٲے کرہا نہٕ بہٕ زانٛہہ کینٛہہ مشور ژٕ اوسُکھ نہٕ خبر کوٚت گوٚمُت مےٚ دوٚپ سۄ چھنہٕ پتہٕ سویٹی جان فون تہِ تُلان آز نِیَکھ یہِ ؤنتھٕے مۄکلیو ٹٮ۪نشنٕے أسے واریاہ چھُ سامان اوٚنمُت لگ بگ تُلہٕ میانہِ گوٚبرا اصلو کوٚرُتھ سُہ حظ سمکھے مےٚ سویٹی جان ییٚتہِ بازرٕ تٔمیو ووٚن مےٚ تمے ساتہٕ دوٚپُن تُہۍ چھُو اسہِ مٔشتھٕے پتہٕ گژھان مےٚ دوٚپُس ہے پننی پریشٲنی آسان یتھ گرس منٛز ہوتہِ اوسُم نہٕ صحتٕے آز ٹھیٖک آز چھم چھٲتۍ خراب وۄنۍ گٔیوس ہسپتال سایہِ تور تہِ پتہٕ پتہٕ لاران دوٚپُن ہے کیٛاہ چھِ یتھ ونان مےٚ چھِ تُلان یِم لُکھ رٮ۪تھ مےٚ چھِ تِم دپان ہے یہِ ڈرٛیس بدلٲیزِ ہا پونٛسہٕ چھُم نہٕ وٕنۍ تو پتہٕ ٲسِم رۄپیس زٕ ترٛےٚ ہتھ نِمٕتۍ سۭتۍ دۄن ہتن آوُم دوا ہتھ رۄپیہِ دِتُم تٔمسٕے وۄنۍ مےٚ آو پھیوٗر وۄنۍ مےٚ دوٚپ خبر ضروٗرت آسٮ۪س بیٚیہِ ون تہٕ ژٕ مےٚ اکھ کتھ أمِس رافی جانس منٛز چھُ وۄنۍ بیٚیہِ کینٛہہ پرور وۄنے روٗز تیٚلہِ کٔتنو آز گوٚو جُمعہ پگہہ گٔے بٹوار آتھوار تیٚلہِ چھِ اسہِ مٔنٛزۍ وٕنۍ پگہٕے یوت دۄہ اسہِ چھِ سٲرٕے تیٲری تھاوٕنۍ أزۍ کٔرِتھ وازس پازس کسٲیِس وسٲیِس چھُ تھاوُن أزۍ ؤنِتھ اہن وۄنۍ کوٚر نہٕ مےٚ ایک دۄہ تین مےٚ دوٚپ وۄنۍ کُس پرارِ بیٚیہِ چھِ یہِ خوشی ہٕنٛز کتھ آسان اتھ گوٚژھ جلدی پہم کرُن پتہٕ حظ چھِ دۄہے دۄہے منٛدچھان انسان تِم تہِ آسن بِچٲرۍ ونان خبر یِمن ما چھِ کینٛہہ پرابلِم وۄنۍ کر تہٕ ژٕ کٲم وۄنۍ ترکھ ژٕ پانے أمِس رافی جانس نِش گۄڈٕ تھاو بہٕ تر پانے سنے بُہر ژےٚ وننسٕے کینٛہہ ژٕ کرکھ تیٖتِس کالس کٲم ژٕ کرکھ ممی جی سۭتۍ کتھ ژٕ ون تٔمِس تہِ کینٛہہ ما چھُو گرٕ خٲطرٕ انُن تہٕ بہٕ گژھٕ رافی جانس نِش چھا ٹھیٖک بیٚیہِ کرکھ لگیس ؤنِتھ ژٕ کٲم اکھ گٮ۪وَن وولا وٕزن اصل پہم أمِس رافی جانہِ خانٛدرٕکۍ دۄہ تمہِ دۄہ وَدن کَنٮ۪ن پھٹۍ اوٚش تمہِ دۄہ کَنٮ۪ن وۄنۍ چھنہٕ اِنسانن ہِنٛز پیی وۄنۍ چھے ژےٚ أمۍ سٕنٛز سٹوری لگہِ ہا ؤنِتھ پاے أمۍ کوٗتاہ برداشت کوٚر أمِس کۭتیاہ مُشکِلات آیہِ یَتھ زِندگٲنی منٛز نیر تار ژٕ أمِس رافی جانس نِش بہٕ تَرٕ أمِس پنٛنہِ خانٛدارنہِ نِش بہٕ وٕچھ تٔمۍ سٕنٛز راے کیٛاہ چھِ وۄنۍ کیٛاہ تٔمۍ سٕنٛز راے وٕچھِنۍ سُہ آسہِ گۄڈٕ وَدان پانَس شوٹھس تٔمِس منٛز چھُ یہِ برداشت گژھان نیر ژٕ تار ژٕ تٔمِس نِش تہٕ بہٕ وَنہٕ أمِس کیٚنٛہہ مہ چھُ ضوٚرَتھ چھا ٹھیٖک بیٚیہِ گۄڈٕ أمۍ چھاتہِ روٚٹُس مےٚ یَوٕ پٮ۪ٹھ چھٲتۍ گٔے خراب مےٚ دوٚپ ناٹہٕ ڈنٛگہٕ کھٮ۪مو اَتھ بہٕ کَتہِ نہ تہٕ گٮ۪وَن بٲتھٕے گوٚژھ تَمہِ دۄہ آسان گٮ۪وَن ٹاساہٕے گوٚژھ آسُن یِتھ کٲٹھۍ حظ چھِ یِم خۄش گژھان یِم کیٛاہ چھِ اَتھ وَنان یِم پٔژھۍ تہِ گامٕکۍ شُرۍ تہِ بٔڑۍ تہِ گٮ۪وَن ٹاساہ گوٚژھ آسُن تَمہِ دۄہ بُلووُم نہٕ گُلزار حجام شیٖلا زرگر تیٚلہِ چھُم نہٕ پھیروز ناو بیٚیہِ دِ یِم میٲنۍ موج تَمہِ دۄہ نژن ڈالہٕ اکھ أمِس ژَلہِ ہا یہِ گنٛدگی أمۍ دٮ۪ماغ منٛز أمِس چھُنہ حسدن دۄدٕ دۄد کوٚرمُت تَمے سۭتۍ کیٛاہ بہ گژھِ ہا أمِس مٔشِد توتہِ بیٚیہِ چھِ أمۍ یہِ خانٛدارِنۍ أمِس چھُ تیوٗت ٹٮ۪نشَن تیوٗت چھِ یہِ سَنان یوٗت چھُنہٕ سَنان خبر کُس ساینَس دان مےٚ چھِ تَران فِکرِ گۄڈٕ أمۍ سٕنٛدِس دٮ۪ماغَس منٛز کیٛاہ چھُ چَلان سُہ اَسہِ سیاستَن دۄدٕ دۄد چھُ بِچارِ زَن کوٚرمُت اَسہِ تُل بہٕ تَرَے پنٛنہِ أمِس رافی جانَس نِش نیر تار ژٕ أمِس میٛانہِ مٔمی نِش ساجو کیٛاہ حظ چھُے ژےٚ وۄنۍ باسان یہِ دی ژےٚ مےٚ لِسٹَس منٛز یہِ ووٚنُے ٹھیٖک چھُے کِنہٕ زیادٕ گژھِ خرچہٕ فضوٗلی خرچہٕ فضوٗلی مہٕ وَد ژٕ کینٛہہ یہِ چھُ آسان خانٛدر اکھ یہِ چھُ آسان دۄہ اکھ وۄنۍ کَتہِ کَرو أتھۍ منٛز ہُہ تہٕ یہِ وۄنۍ وَن تہٕ ژٕ مےٚ تۄہہِ ما چھُو تۄہہِ گَرِچَن زَنانَن کینٛہہ اَنُن تیٚلہِ گژھٕ بہٕ بازر تیٚلہِ دِمہٕ بہٕ لَتھ ہُتٮ۪ن کُنہِ سوموہَس ووموہَس بَنِم یہِ ٹاسہ مٲرِتھ یِمَن رۄپیَن دَہَن ساسَن وۄنۍ گۄڈٕ ییٚلہِ پنٛنہِ کورِ اوسُے خانٛدر لَگہِ تَمہِ دۄہ نہ اوسُکھ لَگیو وٕنہِ ژٔنۍ اَنان کینٛہہ اَتھ دَپہٮ۪کھو تۄہہِ گَرِچَن زَنانَن مےٚ چھُ وَنُن کینٛہہ تو تایٖز اوسُے چھُے لَگیو وٕنہِ تَناسیٖرٕے ڈٲلمٕتۍ وٕچھ چَندَس کُن ما چھے خیال تو ژٕ اکھ گوٚژھُکھ وٕنکٮ۪ن چُپھٕ تھاوُن اَتھ چَندَس کٔرِتھ پگہہ لَگنی بَکار پانَس نوٚو ژَے بٕڑیومُت چھُکھ أسۍ ہے بٕڑو مےٚ بازٕ چھُ پگہہ زَن گوٚو ہیوٚر بۄن کینٛہہ نوٚو تَمہِ ساتہٕ لاگے ژےٚ یہِ رافی خر کیٛاہ گوس اس لیے کٔر کٲم أمِس نہ چھُنہٕ کینٛہہ ضروٗرت أمِس کَتھ کیُتھ أمۍ سٕے وارتہٕ کار چھِ پَلو زٔٹ ییٚلہِ نہٕ تیوٗت باسٮ۪س مےٚ تیٖتۍ پَلو چھِ لٲگۍ تَن اَتھ نہ حظ چھُنہٕ پٮ۪وان تیوٗت سَنُن